شروع اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ یُس بَڑٕ مہربان تہٕ نِہایت رحم کَرَن وول چھُ، سٲرٕے تعٲریٖف پنٛنِس اللہ تعالیٰ سٕنٛدِ خٲطرٕ یُس تمام مخلوقاتَن ہُنٛد پَروَردِگار چھُ، بَڑٕ مہربان تہٕ نِہایت رحم کَرَن وول چھُ، اِنصاف کہِ دۄہُک حٲکِم چھُ۔ اے پَروَردِگار، أسۍ چھِ چٲنی عبادت کَران، ژے مَدَد منٛگان، اَسہِ پَکناو تہٕ سیٚزِ وَتہِ پٮ۪ٹھ، تِمَن لوٗکَن ہٕنٛدِ وَتہِ پٮ۪ٹھ یِمَن پٮ۪ٹھ ژٕ پَنُن فضل تہٕ کَرم روٗدُکھ کَران، نہ کہِ تِمَن لوٗکَن ہٕنٛدِ وَتہِ پٮ۪ٹھ یِمَن ژٕ ناراض گووَکھ بیٚیہِ یِم گُمراہ روٗدۍ گژھان۔ آمیٖن۔